نہ آسی آرام ییٚمِس بٮ۪مارس، نہ آسی آرام ییٚمِس بٮ۪مارس، روزِ یارس از انتظارس، روزِ یارس۔ ژٕ تھاو کٲمِل یقیٖن محکم، ژٕ تھاو کٲمِل یقیٖن محکم، دوا سُہ دادٮ۪ن دِیی بٮ۪مار، دوا سُہ دادٮ۪ن۔ تا یِم یِم بیمار تِم دِن ناد، وس نہ آسی آرام ییٚمِس، بڑ بڑ نہ آسی آرام ییٚمِس بٮ۪مار۔ مریض ناداں مہ روز غمگین، مریض ناداں مہ روز غم، چھُے قدمِ نازن ہاران شفاعت، چھُے قدمِ نازن۔ سُہ مسکراوی نظر ژےٚ ترٛاوی، سُہ مسکراوی نظر ژےٚ ترٛاوی، ییی حیاوُن ژےٚ نو بہارس، ییی حیاوُن ژےٚ نو بہار، نہ آسی آرام۔ بڑ بڑ نہ آسی آرام ییٚمِس۔ گٔمٕژ ہا زِندٕ سٕے قبر مےٚ چھم نا، گٔمٕژ ہا زِندٕ سٕے قبر۔ صبر مےٚ ما چھُم خبر ژےٚ چھے نا، صبر مےٚ ما چھُم خبر ژےٚ چھے۔ غمو تہٕ دادیو ژٔٹِتھ بہٕ ترٛووُس، غمو تہٕ دادیو ژٔٹِتھ بہٕ۔ بڑ بڑ بیٚیہِ اَکہِ لَٹہِ، غمو تہٕ دادیو۔ آ تاجدار، غمو تہٕ دادیو ژٔٹِتھ بہٕ ترٛووُس، زِندَے ہا ژامُت چھُسَے مزارس، زِندَے ہا ژامُت چھُسَے مزار، نہ آسی آرام أمِس، نہ آسی آرام۔ سورُے یہِ دُنیا گوٚمُت چھُ پھیٖرِتھ، سورُے یہِ دُنیا گوٚمُت چھُ پھیٖرِتھ، چھےٚ بس اُمیدا فقط مےٚ چٲنی، چھےٚ بس اُمیدا فقط مےٚ چٲنی۔ وسیع خزانن مُضطر گژھی کمی کیٛاہ، وسیع خزانن گژھی کمی کیٛاہ، سٲرٕے خۄدٲیی ژےٚ اختیار، سٲرٕے خۄدٲیی ژےٚ اختیار، نہ آسی آرام أمِس بٮ۪مار، نہ آسی آرام۔ اسیرِ محبت چھُ چون حامی، اسیرِ محبت چھِ چٲنی سایہِ، کثیرِ محوِ جمال چونُے، کثیرِ محوِ جمال۔ نصیب لطفِ کرم ژٕ کٔرۍ زِ، گژھٮ۪س نصیب لطف کرم، ژٕ کٔری زِ ساغات ہٕنٛزن اندر شمار، ساغات ہٕنٛزن اندر شمار۔ نہ آسہِ رام أمِس بٮ۪مار، نہ آسہِ سُہ روزِ یارس از انتظار، سُہ روزِ۔ وصلى الله على سيدنا محمد وعلى آله وأصحابه أجمعين۔ پروردگار العالمین، سون جمع گژھُن قبول۔ کریم خدایا، شام پٮ۪ٹھ وُنِس تام یہِ کینٛژھا بوٗز، اتھ پٮ۪ٹھ دِ عمل کرنُک توفیق۔ پروردگار العالمین، اسہِ بناو پٔزۍ مسلمان۔ کریم، اسہِ دِ حق وننُک توفیق، حق بوزنُک توفیق، حقس پٮ۪ٹھ عمل کرنُک توفیق۔ کریم خدایا، اسہِ بناو کامل مسلمان، اسہِ بناو عامل مسلمان۔ پروردگار العالمین، گناہ ورٲے یۄس حاجتس کر روا، یۄس مقاصدس کر روا، یۄس مطالبس کر روا۔ اے کریم خدایا، دٲدۍ دادٮ۪ن شفا، مرض دارن مرضن شفا، قرض دارن قرضس ادا، حاضر بیمارن کر شفا، یِم یتھ بستی اندر بیمار تِمن شفا، یِم زیرِ نظر بیمار تِمن شفا۔ اے کریم خدایا، یِم فون کرن بیٚنہِ بٲے تِمن بیمارن شفا، یِم ہسپتالن اندر بیمار تِمن کر شفا، یِم وطن منٛز بیمار تِمن شفا، یِم مسافرو منٛز بیمار تِمن شفا۔ اے کریم، یۄس حاجتس روا، یۄس مقاصدس کر روا، یۄس مطالبس کر روا۔ پروردگار، آسمانی زمینی بلایو نِش نجات، واردات و ایکسیڈنٹو نِش نجات، ہنگ تہٕ منگ مرنہٕ نِش نجات، غٲیلاتو نِش نجات۔ پروردگار العالمین، ہاو قرآنُک بہار، ہاو اسلامُک بہار، کورِ مالٮ۪ن سون سامان، گوٚبرِ مالٮ۪ن کر یٲری، عیال بارن یٲری، تنگ دستن یٲری، بے روزگارن روزگار۔ کریم، یِم جوان پڑھا لکھا تِمن سوز روزگار۔ کریم، تِمن رُت کار۔ اے کریم، یِم جوان تھاوُکھ سلامت، یِمن بزرگن کر پنٕنۍ حفاظت۔ اے کریم خدایا، ماجن بیٚنٮ۪ن کر حیہِ ژادر عطا۔ کریم، سانٮ۪ن ارواحن کر مغفرت، حاضرین امواتن مغفرت، یِم مالکن امواتن مغفرت، خلمتان محمدس مغفرت۔ کریم، یِم حال حال درٛاے تِمن تہِ مغفرت، بالخصوص روحِ نوگذشتس مغفرت۔ کریم، کرُن غریقِ رحمت، لڑِ لڑِ کرُن جنت عطا، کروٹ کروٹ کرُن جنت عطا۔ کریم خدایا، میٲنِس بٕڈِ ببس نانہِ سان، ربا سانٮ۪ن ارواحن سان، یِم اتھ دٲرۍ دٲریٖنٮ۪ن اقدارن سان، معلومن غٲر معلومن سان، کرو کریم تورُک عالم جان، اسہِ کر دۄشوے عالم جان، ییٚلہِ لیکھ تیٚلہِ نیٖزِ با ایمان، پتہٕ لاکھن ول خلت ایمان، بباش نبی آخر الزمان، یہی کلمہ معظم تھٲیِو ایمان نِوان، دل و زبان جٲری تہِ سٲری لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم۔